ساتھیو ییٚمہِ وِزِ کِس بجٹس اندر یۄس کتھ ساروی کھۄتہٕ خاص تہٕ ساروی کھۄتہٕ الگ چھےٚ سۄ چھےٚ پبلک انویسٹمنٹ. یہِ کوٗتاہ بوٚڑ قدم چھُ تہٕ امیُک اثر کوٗتاہ بوٚڑ آسہِ؟ امہِ کتھِ ہُنٛد اندازٕ ہیٚکِو تُہۍ ییٚمہِ کتھِ سۭتۍ لگٲوِتھ زِ ؤری 2013-2014 اندر سانہِ یِنہٕ برونٛہہ ٲس پبلک انویسٹمنٹ 1,70,000 کروڑ رۄپیہِ. یتھ بجٹس اندر چھُ یہِ 750,000 کروڑ رۄپیَن ہُنٛد تھاونہٕ آمُت، یعنی یوٗ پی اے سرکار کہِ مُقابلہٕ 4 گنہٕ زیادٕ. سرکار ییٚلہِ یوٗت بوٚڑ خرچہٕ کرِ تہٕ امہِ پونٛسہٕ سۭتۍ کیاہ سپدِ؟ امہِ سۭتۍ یی مُلکس اندر مزید سرمایہِ کٲری تہٕ زیادٕ جدید بُنیٲدی ڈھانچہٕ سپدِ تیار. اتھ سۭتۍ سۭتۍ واتہِ شِستٕر کٕنن وٲلِس، شِستٕر بازرس منٛز کٲم کرن وٲلِس، سیٖمنٹ کٕنن وٲلِس، سیٖمنٹ بازرس اندر کٲم کرن وٲلِس، یعنی بٔڑِس معیشتس پٮ۪ٹھ پیٚیہِ مثبت اثر تہٕ نوکرِیو باپتھ کھُلن کتہِ کۭتۍ دروازٕ. ساتھیو، امہِ سۭتۍ گژھِ مُلکہٕ باپتھ سرمایہِ تیار، عام انسان سٕنٛز زندگی سپدِ آسان تہِ تہٕ بہتر. یہِ سورُے کِتھ کٔنۍ سپدِ؟ یہِ سمجھنہٕ باپتھ سمجھو تُہۍ پننہِ سرکار کٮ۪ن 7 ؤرۍ یَن ہٕنٛز کٲم. 2014 اندر ٲس مُلکس اندر 90,000 کلوٗمیٖٹر نیشنل ہاے وے. یہِ 90,000 کلوٗمیٖٹر ہاے وے ٲس پٔتمٮ۪ن 7 ؤرۍ یَن اندر بنیمٕژ، ییٚلہِ زن اسہِ پٔتمٮ۪ن 7 ؤرۍ یَن اندرٕے 50,000 کلوٗمیٖٹر نیشنل ہاے وے بنٲو. پی ایم گتی شکتی ماسٹر پلانس تحت یِن مُلکس اندر 1,000 بٔدۍ کلوٗمیٖٹرن ہٕنٛدۍ مزید ہاے وے بناونہٕ. امہِ سۭتۍ سپدن صرف شہرو پٮ۪ٹھ گامن تام بہتر کنیکٹیوٹی پٲدٕ، بلکہِ واتہِ امہِ سۭتۍ مُلکہٕ کِس کوٗنس کوٗنس منٛز انڈسٹری تہِ فٲیدٕ. امہِ سۭتۍ سپدن پرٛٮ۪تھ سیکٹرس منٛز روزگارٕکۍ لچھِ بٔدۍ موقعہٕ تہِ پٲدٕ. تہٕ اسہِ چھُ معلوٗم اکھ زمانہٕ اوس یپٲرۍ کۄل پکان ٲس، تتھ نزدیٖک ٲسۍ گام آباد آسان. وقت گوٚو بدلان تہٕ وۄنۍ ییٚتٮ۪ن ہاے وے چھےٚ، بُنیٲدی ڈھانچہٕ چھُ، انٹرنیٹ چھُ، تتٮ۪ن چھِ لُکھ بسان. یہِ بدلوُن زمانہٕ آسہِ اسہِ سمجھُن. آز اگرے سانہِ مُلکہٕ پٮ۪ٹھٕ کانٛہہ پٲداوار نیٚبرِم مُلک سوزُن آسہِ، مٲنۍ تو پھل سبزی آسہِ سون کوٚمِل سوزُن یژھان، مگر 7 دۄہن تام ییٚلہِ سُہ سفر روٗد کران تہٕ سُہ کُس ہیٚیہِ مٔلۍ؟ یِم سڑکہٕ ییٚلہِ رٕژٕ بنن، کوٚمِل سُنٛد پٲداوار تہِ واتہِ کم وقتس اندر پننِس مٔنزِلس تام تہِ. امہِ سۭتۍ یُس تس مٲلی نۄقصان سپدان اوس سُہ تہِ بچہِ. یُتُے یوت نہٕ کینٛہہ، گتی شکتی پروجیکٹ سۭتۍ میلہِ ریل اسٹیٹ شعبس تہِ سٮ۪ٹھاہ رفتار. یِتھے پٲٹھۍ یِن مُلکس اندر 4 جاین ملٹی ماڈل لاجسٹک پارکہٕ تہِ بناونہٕ. امہِ باپتھ یِن 100 BM گتی شکتی کارگو ٹرمینل تہِ تیار کرنہٕ. تُہۍ سوٗنٛچِو زِ امہِ سۭتۍ سپدِ مال اننہٕ نِنس منٛز لگن وول وق سٮ۪ٹھٕے کم تہٕ بھارتٕکۍ برآمدات ہُرراونس اندر میلہِ مدد. تہٕ ییٚلہِ برآمدات ہُران چھِ، معیشت چھِ بڑان تہٕ روزگارٕکۍ موقعہٕ چھِ پٲدٕ سپدان.